نٮ۪بر۔ چلا، ژٕ چلا بیٹا، بیٹا چلا ژٕ۔ ژٕ گژھکھا؟ ژٕ گژھکھ نا؟ اَہَن، فادر کَتہِ چھُے ژےٚ؟ کیٛاہ چھُے ژےٚ ناو؟ دانش احمد، ہا؟ کیٛاہ؟ کَل بیٖٹھا گٔے لوڈ حظ، نیر۔ نیرا کیٛاہ؟ ہو۔ سَن آف کیٛاہ چھُے ژےٚ مٲلِس ناو؟ غلام محمد شیخ۔ ہاں؟ غلام محمد شیخ۔ ہے، وَسا ہے، رُک سا۔ آ، گوٚو پالپورہ، گوٚو نا؟ فوٹو تھاوَس تُلِتھ اَتھ۔ یِمَن ٹِپرَن دِس، ٹِپر وٕچھ کٔمۍ بَنٲومٕتۍ کیٛاہ چھِ أمۍ پانَے۔ ہاں، یِم وٕچھ حظ۔ پالپورہ۔ نمبر کیٛاہ چھُ؟ Phone number. Number چھُنا کٕہٕنۍ گَرِ؟ اَہَن حظ۔ وَن نمبر۔ 9797۔ 9797۔ 82۔ 82۔ 54۔ 54۔ 60۔ 0۔ 0۔ یہِ کَس اَتھِ چھُ آسان فون؟ یہِ چھُ بنیاد آسان۔ ٹھیٖک چھُ۔ تَس کیٛاہ ناو؟ ٹھیٖک۔ اَدٕ سا۔ ژےٚ سۭتۍ پیٚیہِ کانٹیکٹ کَرُن، بوٗزتھا؟ گوٚبرا، ژٕ کَرناووتھ اِنشاء اللہ۔ یِم تہِ بَنٲیتھا پانَے یِم؟ اَہَن حظ، یہِ حظ چھِ۔ اَہَن، یِم چھِ ہُہ پلاسٹک کَلہٕ۔ اَہَن حظ، یہِ حظ اوس بارکہِ سٲنۍ پَنُن لوٚگمُت۔ یہِ چھِ اَسہِ کَمال پانَے لَگان۔ ژےٚ کوٗتاہ ٹایم لوٚگُے اَتھ بیٹا بَناونَس؟ یہِ چھا مٔمی ژےٚ؟ یَتھ حظ، اَتھ حظ لوٚگ کیٛاہ؟ رٮ۪تھ لوٚگا رٮ۪تھ؟ سونٛچنَس کوٗتاہ ٹایم لوٚگُے ژےٚ یَتھ؟ اَتھ حظ لَگہِ 2-3 رٮ۪تھ حظ لَگہِ سونٛچنَس۔ 3 رٮ۪تھ لٔگۍ سونٛچنَس۔ پَران کَتہِ چھُکھ ژٕ؟ اَسہِ حظ چھُ کیٛاہ وَنان؟ کَتھ سکوٗلَس؟ اگر یہِ برٛونٛہہ آسہِ ہے نا لٔجمٕژ اَسہِ پَتہ۔ لِٹل بٲرڈسَس، ہے؟ کَتھ کلاسَس؟ دیٛاناوہو أسۍ أمِس انعام أکِس جایہِ۔ سِکِستھَس۔ دیٛاناوہوس أکِس جایہِ انعام۔ اَمہِ برٛونٛہہ کَتہِ اوسُکھ پَران کِنہٕ نہ؟ لِٹل بٲرڈسٕے سٹارٹسٕے؟ پہلگامُک سُہ لٔڑکہٕ کوٚر اَسہِ تَتھ منٛز۔ نِلا۔ آ، تَس دِن پَگاہ 30مہِ دی تَس۔ یہِ ہسا یہِ۔ ٹھیٖک۔ فادر کیٛاہ چھِ کَران؟ کور کمانڈر انعام۔ أمِس چھا اَصٕل ایمپلاے چھا، گورمٮ۪نٛٹ ایمپلاے چھا؟ ییٚلہِ تَس آسہِ کِنہٕ نہ، سُہ چھُ یہِ پٔرمِننٹ ایمپلاے چھا؟ چلو ٹھیٖک۔ بیٚیہِ گژھِ تَس رجسٹریشن، سُہ گژھِ یہِ ہسا نٮ۪بر پَرنہِ۔ یِم ٹرٛک تہِ بَنٲوِتھا پانَے ٹِپرا، یِم ٹِپر چھِ، یِم ساران چھِ لوڈ؟ اوترٕ آیاس بہٕ یِتھَے کٔنۍ۔ یِمَن چھا ڈرایور اَصٕل کِنہٕ یِمَے؟ اَصٕل ڈرایور چھِ کیٛاہ؟ یِم گٔے ڈرایور گٔے یِم۔ یِمَن کوٗتاہ چھُو ڈرایورَن تنخواہ دِوان؟ یِم چھا ٹِپر پننی؟ ٹِپر تہِ چھا پننی بنٲومٕتۍ؟ ژےٚ چھا اصلی ناو یی دانش؟ ناو تھوٚو مےٚ چون لیکھِتھ، ٹھیٖک۔ فوٹو۔ نہ حظ، سٲلِم فنکشن کر سٲلِم، ہا؟ سٲلِم فنکشن کر، تُل۔ تُل، ٹھٔہر، لوٚتا، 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 لوٚتا۔ نہ، ژٕ تُل ہُہ ویٖڈیو۔ بہٕ چھُس ویٖڈیو وٕچھان۔ ویٖڈیو تُل ژٕ۔ وٕچھ حظ، یہِ کٔرۍ زِ سٲلِم کیچ۔ کیپچر کر ژٕ یہِ۔ یہِ حظ ہُمۍ سٕنٛدِ کھۄتہٕ۔ أمۍ چھُ ہُمۍ سٕنٛدِ کھۄتہٕ بَنومُت، مگر پَتہ لٔج نہٕ مےٚ یَوٕ خۄدایَس پَتھ۔ أمِس آسہِ کینٛہہ نَتہٕ 30مہِ آسی ژےٚ یوکُن نا، پَگاہ 30 ڈسمبر آسی ژےٚ تھٔدِس پیمانَس پٮ۪ٹھ انعام۔ مگر لٔگۍ پوٚتُس آسہِ پَتہ۔ اَتھ حظ چھُ بہٕ ٹریکٹر تہِ بَناوان۔ ٹریکٹر تہِ چھُکھا بَناوان؟ اَمہِ کُے؟ اَہَن حظ، یِتھَے کٔنۍ۔ سُہ چھا وُنہِ انڈر پرٛاسٮ۪س؟ تَتھ حظ چھُ وُنہِ سامان کِہیٖنۍ۔ اچھا، سامان چھُکھ ژٕ وُنہِ وٕچھان تَتھ۔ اَتھ حظ چھُ مےٚ بیٛاکھ پھیرُک سِسٹَم تہِ۔ سُہ تھوٚو مےٚ کٔڑِتھ۔ سُہ حظ ہٮ۪کو ٹریکٹرَس منٛز لٲگِتھ۔ سُہ حظ پانَے چھُ پھیران پَتہٕ جَکَن پٮ۪ٹھ۔ تھوٚو مےٚ کٔڑِتھ۔ یہِ چھُ مےٚ تھوٚومُت فِلحال أتھی پٮ۪ٹھ۔ اَتھ حظ چھِ مےٚ واریاہ چیٖز لاگٕنۍ۔ اَتھ حظ لایٹہٕ وایٹہٕ لاگٕنۍ۔ فِلحال یہِ سیٖٹ ویٖٹ اَتھ سٲرسٕے حظ تُلۍ زِ سٲلِمَس۔ ژٕ وۄتھ یوکُن ڈرٛایورا۔ ژٕ روز یہِ، یہِ روز ژٕ لَمڑا۔ آ، یِم گٔے ڈرٛایور، نہ، یِم گٔے نا ٹِپر ڈرٛایور۔ یہِ کُہُنٛد گوٚو یہِ؟ یہِ حظ ییٚتی ہمساے لٔڑکہٕ۔ کَس ہُنٛد؟ یہِ حظ زانان ژٕ۔ ہے، بہٕ پالہٕ پورِ کُس نہٕ زانان؟ یہِ حظ چھُ ہُمِس شابا گانی اکبرُن۔ اکبرُن چھا؟ ٹھیٖک چھُ چلاوان۔ اَدٕ ژٕ کیٛاہ وَنان مےٚ؟ آ، ژٕ کَتہِ زانان؟ وٕچھ۔ بیٛاکھ گوٚو اکبر the great, سُہ چھُ آز ہُتہِ جَنٛدِ ہاوان۔ اَوَے۔ وَلہٕ حظ، تَتہِ چھِ دۄہ جورا۔ آ۔ چاہے سِگریٹ اکھ گژھِ بَنُن۔ آ۔ تَلہ، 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 یوکُن وۄتھ، تھوٚد، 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 تھوٚد کر حظ کیپچر، تھوٚد کر حظ۔ تھوٚد وۄتھ گوٚبریا، ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد، ژٕ وۄتھ تھوٚد، کر حظ کیپچر۔ کر یور، یور کر کیپچر۔ کر یور کر۔ آ، ہورٕ کر ہُتھ کیپچر، یَتھ ترٛاوان چھِ کمپلیکسس۔ مگر اکثر بیشتر چھُکھ ژٕ ییٚتی آسان تُلان، ییٚتھۍ کھانہِ پٮ۪ٹھ، ہاں؟ مٹیٖریل۔ کوٚت؟ اچھا۔ تَتہِ أمِس چھُ روڈ بنوومُت۔ اچھا۔ یہِ چھُ خطرناک روڈ بنوومُت۔ ہاں۔